ڈیئر اسٹوڈنٹس، آج ہم نے پڑھنا ہے vegetative propagation in plants for class 10th, right? اس سے پہلے ہم نے اسیکچوئل ریپروڈکشن کی ڈفرینٹ ٹائپس پڑھی تھی، اور ویجیٹیٹو پروپگیشن یہ بھی ایک اسیکچوئل مینز ہے for the propagation of plants. Vegetative reproduction اور ویجیٹیٹو پروپگیشن، یہِ چھُ سُہ پروسیس آف ملٹِپلیکیشن، یَتھ منٛز تہِ اَکھ پورشن اَکھ یا fragment of a plant body چھِ کران ایکٹ ایز اے پروپگیٹ، تہٕ پَتہٕ چھُ یہِ گژھان ڈیولَپ أکِس نٔیِس کُلِس منٛز، نِو اِنڈِوِجوَل۔ تہٕ کینٛہہ پلانٹس چھِ آسان یِم زَن تہِ، which multiply by vegetative methods، یعنی وِدآوُٹ، اَتھ منٛز چھِنہٕ ایکٹ آف فرٹِلایزیشن گژھان کینٛہہ یا سیکچُوَل یوٗنین گژھان کِہیٖنۍ تہِ۔ تہٕ یَتھ فارم آف ویجیٹیٹو پروپگیشن یُس گژھان چھِ، یہِ چھِ گژھان وۄنۍ دۄیو میتھڈو سۭتۍ۔ اَکھ گوٚو نیچرل میتھڈس، بیٛاکھ گٔے آرٹِفِشل میتھڈس۔ گوٚو آرٹِفِشلی تہِ ہٮ۪کوکھ أسۍ پلانٹس پروپگیٹ کٔرِتھ vegetatively by working along the natural principles. یِتھ پٲٹھۍ زَن یَتھ سلایڈَس منٛز تہِ ہٲیِتھ چھُ گۄڈٕنیُک ٹایپ۔ نیچرل میتھڈس ییٚلہِ أسۍ وٕچھان چھِ، کینٛہہ سیٖڈ پلانٹس چھِ آسان یِم زَن تہِ ویجیٹیٹولی پروپگیٹ چھِ کران باے نیچرل میتھڈس۔ یِمَن منٛز چھِ واریاہ کامن آسان یہِ۔ یِمَن منٛز چھِ یِم زَن تہِ vegetative organs like roots, stem تہٕ لیٖوٕز، یِم چھِ کران بیئر، یِمَن چھِ کھسان ایڈوینٹِشَس بڈس تہٕ اَتہِ چھِ بَنان پَتہٕ نٔے پلانٹ یِمو بڈو پٮ۪ٹھ۔ أسۍ وٕچھو یَتھ منٛز یِمہٕ ٹایپس، نیچرل میتھڈن ہٕنٛدۍ ٹایپس، یعنی ویجیٹیٹو رِپروڈکشن کِتھ پٲٹھۍ چھِ گژھان، پروپگیشن کِتھ پٲٹھۍ چھِ گژھان by roots, stems and leaves. گۄڈٕنیتھ وٕچھو أسۍ ویجیٹیٹو پروپگیشن باے روٗٹس۔ یِم زَن تہِ روٗٹس آف سم پلانٹس آسان چھِ، فار ایگزامپل ڈیلبرجیا، سیسو یعنی شیشام، گووا، پاپلٲرس چھِ آسان، یِتھَے پٲٹھۍ چھِ مورایا ایٹسٹرا۔ یِہٕنٛدۍ روٗٹ یِم آسان چھِ، یِم چھِ کران ڈیولَپ ایڈوینٹِشَس بڈس۔ یِتھَے پٲٹھۍ چھِ some tuberous adventitious roots, besides possessing adventitious buds, also contain sufficient quantities of food. یا اگر أسۍ نِمون اَتھ منٛز ایگزامپل ڈہلیا یا نِمون أسۍ سویٖٹ پوٹیٹو تہِ، یُس زَن تہِ یَتھ شکلہِ منٛز تہِ ہٲیِتھ چھُ، یِم تہِ چھِ کران بیئر ایڈوینٹِشَس بڈس۔ یِمَے بڈس چھِ گژھان پَتہٕ سپراوُٹ، یعنی یِمَن چھِ کھسان نٔے سیٖڈلِنٛگس انڈر سوٗٹیبل کنڈِشنز۔ یِمَے ہٮ۪کوکھ أسۍ پَتہٕ یِم پیرنٹ، یِم روٗٹ پٮ۪ٹھ یا پیرنٹ ژٔٹِتھ ہٮ۪کوکھ، یِم ہٮ۪کوکھ کٹ کٔرِتھ، پَتہٕ ہٮ۪کوکھ یِم الگ أسۍ لٲگِتھ زٔمیٖنَس منٛز تہٕ یِمَن چھِ کھسان نٔے پلانٹس۔ یَتھ شکلہِ منٛز چھُ ہٲیِتھ ویجیٹیٹو پروپگیشن باے روٗٹس۔ گۄڈٕنیتھ چھِ ہٲیِتھ اے شکل، یُس گۄڈٕنِچ شکل چھِ، اَتھ منٛز چھِ ہٲیِتھ کہِ ایڈوینٹِشَس بڈس یِم زَن کھسان چھِ أکِس سویٖٹ پوٹیٹوَس پٮ۪ٹھ۔ اَتھ چھِ أسۍ پَتہٕ کٹ کران، یہِ پوٹیٹو ہٮ۪کون أسۍ کٹ کٔرِتھ اِنٹُو لۄکٹٮ۪ن لۄکٹٮ۪ن حِصَن منٛز، تہٕ یَتھ تہِ بڈ آسہِ، یَتھ تہِ حِصَس پٮ۪ٹھ بڈ آسہِ، ایڈوینٹِشَس بڈ آسہِ، تَتھ چھِ کھسان اَکھ نوٚو کُل۔ یِتھَے پٲٹھۍ وٕچھو أسۍ بی پارٹَس منٛز چھِ یَتھ ہٲیِتھ old root tuber of Dahlia growing into a new plant، یُس زَن أکِس نٔیِس پلانٹَس منٛز چھِ، اَتھ چھِ کھسان اَکھ نوٚو پلانٹ۔ یہِ گٔے ویجیٹیٹو پروپگیشن باے روٗٹس۔ تہٕ بیٚیہِ وٕچھو أسۍ ٹایپ سیکنڈ یُس اَمیُک چھُ، سُہ چھُ ویجیٹیٹو پروپگیشن باے سٹیم، یعنی سٹیم چھِ اَتہِ کران ایکٹ ایز اے پروپگیٹ، تہٕ أتھۍ چھِ بَنان پَتہٕ اَکھ نوٚو پلانٹ۔ اَتھ منٛز ہٮ۪کو أسۍ وٕچھِتھ، یعنی یِم زَن تہِ straggling and branched rhizomes آسان چھِ، they reproduce by vegetative propagation. مثال کے طور پر اگر أسۍ اَتھ منٛز نِمو بنانا، جِنجر، ٹٔرمٔرِک، یا أسۍ وٕچھو کہِ یِم زَن تہِ decay of older parts isolate the newly formed branches، تہٕ the latter henceforth leads an independent life. اَتھ منٛز کارمز لایک کولوکیشیا یا فرٛیشیا، کروکس ایٹسٹرا، تہٕ یِمَن چھِ آسان واریاہ سٹورڈ فوڈ، تہٕ اَتھ پٮ۪ٹھ چھِ کھسان پَتہٕ، بیٚیہِ چھُکھ آسان ایڈوینٹِشَس بڈ۔ یا یِتھَے پٲٹھۍ وٕچھو أسۍ، بلب آسان چھُ، also bears numerous number of buds. For example اگر أسۍ نِمون اَتھ منٛز گارلِک نِمون، اونیَن نِمون وغیرہ، یِمَن تہِ چھِ آسان یِم، یِہٕنٛدۍ یِم بلب آسان چھِ، تِمَن تہِ چھِ آسان ایڈوینٹِشَس بڈس، تَتھ چھِ کھسان پَتہٕ نٔے پلانٹس۔ یَتھ شکلہِ منٛز چھِ ہٲیِتھ، فِگر 13 یُس چھُ، یُس یَتھ سلایڈِ منٛز ہٲیِتھ چھُ، اَتھ منٛز چھِ ہٲیِتھ اے، گۄڈٕنِچ شکل یُس ہٲیِتھ چھِ، اَتھ منٛز چھِ ہٲیِتھ aerial shoots arising from the buds in the regions of nodes or eyes in the potato stem tuber. B پارٹَس منٛز چھِ ہٲیِتھ رنر اَپ گرٛاس، یعنی رنر چھُ آسان گرٛاس، أتھۍ چھِ آسان یِم بڈس کھسان، تَتہِ چھِ کھسان پَتہٕ نِو پلانٹس۔ تہٕ تھٲڈ ٹایپ یُس ییٚمیُک چھُ، تَتھ چھِ ویجیٹیٹو پروپگیشن باے لیٖف۔ یعنی سم پلانٹس لایک، اگر أسۍ نِموکھ اَتھ منٛز برایوفایلم چھِ یا بیگونیا چھِ یا سٹریپٹوکارپس چھِ یا کیلنچوے چھِ یا ایٹسٹرا، یِمن منٛز چھِ گژھان کٲم، یعنی یِم یِہٕنٛدۍ لیٖوٕز آسان چھِ، تِمن پٮ۪ٹھ چھِ آسان ایڈوینٹِشس بڈس، یِتھ پٲٹھۍ یَتھ شکلہِ منٛز تہِ ہٲیِتھ چھِ، اِن فِگر 14 ہٲیِتھ چھِ اکھ لیٖف برایوفایلم پلانٹُک، اَتھ چھِ ہٲیِتھ کہِ اَتھ چھِ ایڈوینٹِشس بڈس اَتھ لیٖفَس پٮ۪ٹھ، تہٕ یِمنٕے چھِ کھسان پَتہٕ نٔے پلانٹس۔ یِم زَن تہِ اَتھ، فار ایٚگزامپٕل، یُس یَتھ یہِ شکلہِ منٛز چھِ ہٲیِتھ یہِ برایوفایلم لیٖف، اَتھ منٛز چھِ ہٲیِتھ کینٛہہ رِجنز اَسہِ ناچٕڈ مارجنز، تہٕ اَتھ پٮ۪ٹھ چھِ ہٲیِتھ یہِ ایٹس ایڈوینٹِشس بڈس، تہٕ یِم بڈس چھِ یوٗجولی روزان dormant when the leaf is attached with the plant، یوٚتام یہِ پَنہٕ تُل چھُ آسان کُلِس سۭتۍ اَٹیچ کٔرِتھ۔ مگر یِژھ پھِرِ زَن تہِ یہِ لیٖف چھِ یِوان in contact with moist soil، زٔمیٖنَس سۭتۍ، تہٕ اَتھ چھِ کھسان نٔے plantlets along the margins. However, in some species of Bryophyllum, plantlets develop along the margins of intact leaves. گوٚو، یِم ٲسۍ ترٛےٚ نیچرل میتھڈس، نیچرلی کِتھ پٲٹھۍ چھِ گژھان، یعنی سٹیم، روٗٹ تہٕ بیٚیہِ لیٖوٕز، یِم کِتھ پٲٹھۍ چھِ ایکٹ کران ایز پروپَگیٹس تہٕ کھسان چھِ یِم، کران چھِ یِم ڈیولپ پَتہٕ اِنٹو نِو پلانٹس۔ تہٕ یِم ترٛےٚ ٲسۍ natural methods of vegetative propagation یا ویجِٹیٹِو رِپروڈَکشَن۔ اَمہِ پَتہٕ وٕچھو أسۍ یَتھ منٛز artificial methods of vegetative propagation in the next class.